نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى في كلامه المجيد والفرقان الحميد، بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الدين عند الله الإسلام. والأنبياء إخوة ودينهم واحد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. ربنا تقبل منا إنك أنت السميع العليم، وتب علينا إنك أنت التواب الرحيم. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. ربنا إننا آمنا فاغفر لنا ذنوبنا وقنا عذاب النار. آمين يا رب العالمين. تمام قسمٕکۍ تعریفات، تہلیلات اللہ تعالیٰ سا ییٚمۍ اللہ تعالیٰ ہن ییٚمہِ کانفرنسٕچ یہِ کوٗشِش کامیاب کٔر۔ یِم چیٖز چھِ سیٚد عکٲسی کران اللہ تعالیٰ ہس کوتاہ پسند چھُ پنُن دیٖن، کوتاہ پسند چھِ پنٕنۍ دیٖندار۔ اللہ تعالیٰ سٕنٛدِ دربار کرو دعا، اللہ تعالیٰ تھٲیِن یہِ پننہِ دربار قبوٗل۔ یہِ کانفرنس بٔنِن مغفرتُک باعث، نجاتُک باعث یوم القیامہ۔ اللہ تعالیٰ سٕنٛدیو تعریٖفو پتہٕ ٲسِن لاتعداد درود و سلام، درود رحمت، درود برکات تمام انبیاء کرامن پٮ۪ٹھ، خصوصاً محمد عربی صلی اللہ علیہ وسلم۔ کانفرنسُک ناو چھُ تۄہہِ معلوٗم، محسن اسلام کانفرنس۔ اور امہِ حوالہٕ اسلام ہی اللہ تعالیٰ کا برحق دین ہے۔ اسلام چھُ برحق۔ آفتابس ہٮ۪کو أسۍ انکار کٔرِتھ، مگر دیٖنس ہٮ۪کو نہٕ انکار کٔرِتھ۔ آفتاب کھۄتہٕ، باقیو چیٖزو کھۄتہٕ روشن چھُ اسلام، ییٚمہِ آفتابُک غٲر تہِ محتاج۔ اللہ تعالیٰ سٕنٛدۍ لاتعداد شُکر ثنا، ییٚمۍ اللہ تعالیٰ ہن أسۍ مُسلمان بنٲوۍ۔ مُسلمان بننس سۭتۍ سۭتۍ ییٚمۍ اللہ تعالیٰ ہن اَسہِ یہِ برحق دیٖن، دیٖنِ اسلام عطا کوٚر۔ اللہ تعالیٰ دِیِن اَسہِ توفیٖق اتھ اسلامس پٮ۪ٹھ پکُن۔ یہِ دیٖن چھُ اللہ تعالیٰ سٕنٛز بٔڑ بار نعمت۔ دیٖن چھُ اللہ تعالیٰ سٕنٛز بٔڑ بار نعمت۔ اور یِہوٚے دیٖن چھُ دیٖنِ برحق۔ امہِ ورٲے یِم تہِ ادیان چھِ، تِم چھِ سٲری باطل۔ برحق دیٖن چھُ دیٖنِ اسلام۔ یُس دیٖنس پیروکار روزِ، نجات چھُس دُنیاہس اندر تہِ، نجات چھُس آخرتس اندر۔ یُس دیٖنہٕ نِش دوٗری کرِ، تس چھُ خسار دُنیا تہِ، تس چھُ خسار آخرت۔ اللہ تعالیٰ سٕنٛدِ پننہِ دیٖنٕچ دلیٖل، برحق آسنٕچ دلیٖل، قرآنِ مجیدن کوٚر پانے بیان، "ان الدین عند اللہ الاسلام"۔ اللہ تعالیٰ فرمان سورہ آل عمرانس اندر، بے شک یُس دیٖنِ برحق چھُ، سُہ چھُ دیٖنِ اسلام۔ اسلام پسندیدٕ دیٖن۔ امہِ دیٖنُک اعلان کوٚر اللہ تعالیٰ ہن ییٚمہِ آیتہِ کہِ حوالہٕ، "الیوم اکملت لکم دینکم"۔ رۄب چھُ اعلان کران، یہِ دیٖن چھُ مُکمل۔ اتھ چھنہٕ وۄنۍ پرگی۔ پرگی چھِ چانہِ تہٕ میانہِ اتھ نِش دوٗر گژھُن۔ پرگی چھِ اَسہِ تھٲومٕژ یی کہِ أسۍ چھِ دوٗر گٔمٕتۍ۔ اگر أسۍ پنُن سونٛچ، پنٕنۍ فکر، پنٕنۍ رغبت، پنٕنۍ صلٲحیت لاگو اسلامس کُن، اَسہِ یی امِچ حقیٖقت سمجھ۔ امِچ حقیٖقت تیٚلہِ فکرِ، ییٚلہِ انسان امیُک مطالعہ کرِ۔ یہوٗد دپان فاروق اعظم رضی اللہ تعالیٰ عنہ، اگر اسہِ یِژھ آیت آسہِ ہا، عیٖد بناوہو تمہِ دۄہ۔ یۄس عیٖد، یۄس آیت یتھ اُمتس آیہِ عطا کرنہٕ، سۄ گٔے یِہے آیت، یتھ منٛز ییٚمہِ چیٖزُک اعلان، اکھ گوٚو دیٖن۔ وٕچھ حظ، اگر کرسچن دپن اسہِ چھُ دیٖن عیسیٰ علیہ الصلوۃ والسلام سُنٛد یا مذہب، مگر مسلہٕ چھُ وُنہِ نکاحُک، نکاحس منٛز کٔمِس بناون تِم پنُن ماڈل؟ تِم چھِ زِندَے۔ مرنس اندر کٔمِس بناون ماڈل؟ اسہِ سوٗز اللہ تعالیٰ ہن سُہ پیغمبر یُس آخری پیغمبر چھُ۔ آخری پیغمبرس سۭتۍ سۭتۍ چھُ دیٖن تہِ مکمل۔ اللہ تعالیٰ فرمان، "الیوم اکملت لکم دینکم و اتممت علیکم نعمتی و رضیت لکم الاسلام دینا۔" اللہ تعالیٰ چھُ فرماوان، مےٚ ہسا کوٚر تُہنٛدِ خٲطرٕ دیٖن مکمل اور بیٚیہِ کَرِ مےٚ پننہِ نعمژٕ پوٗرٕ اور بیٚیہِ چھُس بہٕ تُہنٛدِ خٲطرٕ پسندیدٕ دیٖن کران بیان، سُہ چھُ دیٖنِ اسلام۔ یُس اللہ تعالیٰ ہس پسندیدٕ دیٖن چھُ، تتھ منٛز کیٛاہ فرق؟ وۄنۍ چھُ بعض مرتبہ کانٛہہ انسان دپان، نہ حظ، چھُنہ دپان، نتہٕ حظ دیٖندٲری چھُکھ ژٕ ونان۔ ییٚتہِ اللہ تعالیٰ ہن دیٖنٕچ یہِ اہمیت تہٕ دیٖنٕچ یہِ فوٲیِد کٔرۍ بیان، تتہِ چھِ یہِ قدغن ونان، تتہِ چھِ یہِ قدغن گژھان اسلامس اندر۔ اگر کٲنٛسہِ سُہ دیٖن کوٚر اختیار یُس غٲر دیٖن آسہِ، ومن یبتغ غیر الاسلام دینا فلن یقبل منہ وہو فی الآخرۃ من الخاسرین۔ رۄب چھُ فرماوان، اگر ژےٚ امہِ دیٖنہٕ ورٲے بیٚیہِ کانٛہہ دیٖن اختیار کوٚر، یاد تھاو، ژےٚ آسی آخرتس اندر، حالانکہ رۄب کران تمہِ برونٛٹھ بیان، سُہ کرٕ نہٕ بہٕ قبوٗل، نہ چھُم قبوٗل۔ اور آخرتس اندر آسی ژےٚ خسار تُلُن، خسار۔ سیوٚد چھِ آیت کران عکٲسی کہ ہنگہٕ منگہٕ چھُنہٕ توراتُک ورق اتھس کٮ۪تھ تُلِتھ محمد عربی سٕنٛز غضبناک گٔمٕتۍ۔ ذٲتی طور ونو بہٕ تۄہہِ، اگر کٲنٛسہِ ہٕنٛز کِتاب آسہِ نہٕ عقلہِ پٮ۪ٹھ مبنی، مےٚ چھُنہٕ دِلٕے لگان تتھ سۭتۍ پرنس۔ بہٕ چھُس دپان، مےٚ چھُ شاید وقت ضایع گژھان۔ فاروق اعظم رضی اللہ تعالیٰ عنہ ورق تُلان تورات، غضبناک گوٚو محمد رسول اللہ۔ أسۍ چھِنہٕ دیٖنٕے مانان، نہ چھِ دیٖنٕے زانان، نہ چھِ دیٖنٕے پران، مگر تیٚلہِ تہِ چھِ أسۍ ونان الحمدللہ مسلمان۔ دیٖنس پنٕنۍ اہمیت۔ اگر امہِ ورٲے پیٚیہِ کانٛہہ دیٖن، یہِ چھُنہٕ کانٛہہ عام چیٖز کینٛہہ۔ امہِ دیٖنہٕ خٲطرٕ چھُ، یہِ دیٖن چھُ تمام انبیاء علیہ الصلوۃ والسلامن ہُنٛد دیٖن۔ تمام انبیاء علیہ السلام۔ ییٚمیُک اعلان قرآن مجیدن کوٚر، شرع لکم من الدین ما وصی به نوحا والذی اوحینا الیک وما وصینا به ابراہیم و موسی و عیسی ان اقیموا الدین ولا تتفرقوا فیہ۔ اللہ تعالیٰ فرماوان، اسہِ کوٚر تُہنٛدِ خٲطرٕ سُے دیٖن مقرر، ییٚمہِ دیٖنُک اسہِ حُکُم کوٚر نوح علیہ الصلوۃ والسلام۔ گوٚو ثٲبت گوٚو دیٖن چھُ مشترک۔ دیٖن چھُ نوح علیہ الصلوۃ والسلامس تہِ یِہوٚے، عیسیٰ علیہ الصلوۃ والسلامس تہِ یِہوٚے، ابراہیم علیہ الصلوۃ والسلامس تہِ یِہوٚے۔ اللہ تعالیٰ اعلان کران، ییٚمیُک ترجمہٕ چھُ کہ مےٚ ہسا کوٚر تۄہہِ سُہ دیٖن مقرر، ییٚمیُک حُکُم آو دِنہٕ نوح علیہ الصلوۃ والسلامس۔ یہِ آسہِ تِمن، یہِ تۄہہِ کُن وحی آیہِ کرنہٕ۔ یعنی یِہوٚے دیٖن اوس باقین انبیاء علیہ الصلوۃ والسلام۔ اور اسہِ کوٚر حُکُم ابراہیم علیہ الصلوۃ والسلامس، بیٚیہِ عیسیٰ علیہ الصلوۃ والسلامس۔ امہِ دیٖنُک حُکُم اوس ابراہیم علیہ الصلوۃ والسلام۔ حال حالٕے ٲسۍ أسۍ کران قربٲنی، قربٲنی پٮ۪ٹھ عمل، باقٕے چیٖز۔ ابراہیم علیہ الصلوۃ والسلام سٕنٛدۍ تِم سُنت زِندٕ۔ اللہ تعالیٰ یی بیان کران۔ مگر یاد تھٲیِو، لاسٹس ونہٕ ہا بہٕ یہِ اکھ کتھ مولوی صٲبن۔ رۄب سُنٛد دیٖن چھُ اورے فرماوان۔ مےٚ سۭتۍ کٔرِو تُہۍ اختلاف، مگر دیٖنس سۭتۍ چھَنہٕ اختلافٕچ گُنجٲیش۔ رۄب چھُ دپان، "ان اقیموا الدین"، ہے دیٖن کر قائم۔ بعض مرتبہ چھُ تھاوان کانٛہہ بورڈ لیکھِتھ، "ان اقیموا الدین"، نماز تہِ چھُنہٕ پران، زکوٰۃ تہِ چھُنہٕ دِوان، اللہ تعالیٰ چھُنہٕ معاف سُنٛد حج تہِ چھُنہٕ کران۔ مثلاً، اکھ گوٚو قولی انکار، بیٛاکھ گوٚو عملی انکار۔ کینٛہہ چھِ گۄڈے دپان، "نہ حظ، أسۍ مانوٕے نہٕ۔" کینٛہہ چھِ انکار کران، مگر عملن منٛز چھُ انکار کران۔ مگر رۄب چھُ دپان، "ہے، یہِ دیٖن کر قائم۔" أتھۍ سۭتۍ سۭتۍ کیٛاہ ونہٕ؟ "ولا تفرقوا فیہ"۔ اتھ دیٖنس منٛز کٔرۍزِ نہٕ تفرق بٲزی۔ بشرا ولا تعسرا، یسرا ولا تعسرا۔ حدیث مبارک۔ غالباً معاذ بن جبل رضی اللہ تعالیٰ عنہ۔ یسرا ولا تعسرا، آسٲنی کٔرۍزِ، سختی کٔرۍزِ نہٕ کینٛہہ۔ بشرا ولا تنفرا، ییٚلہِ ژٕ یہِ دعوت ہٮ۪تھ گژھکھ، یہِ نہٕ تفرق بٲزی کٔرِتھ۔ بشارت ہٮ۪تھ گژھکھ، برداشت کٔرۍزِ۔ مسائل آسن، ییٚتہِ دعوت ہٮ۪تھ آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اورٕ آسن کنہِ، تتہِ کیٛاہ آسہِ سلوک؟ دیٖن پرو شعوٗر سان، شعوٗر سان پرو دیٖن، اور اتھ دیٖنس دِمو پنٕنۍ رنگت، اور نجات دی اللہ تعالیٰ دُنیاہس اندر تہِ، نجات دی آخرتس۔ یِم آیے مبارک مےٚ تۄہہِ برونٛٹھ کنہِ بیان کٔرۍ، یِمو آیتو تل چھُ سیوٚد فکرِ تران کہِ اللہ تعالیٰ ہن چھُ محمد عربی صلی اللہ علیہ وسلمس تہٕ تمام انبیاء کرامن ہُنٛد اکوے دیٖن، مشترکہٕ دیٖن۔ حدیث مطابق ونہٕ بہٕ گۄڈٕ، حدیث مبارک چھُ متفق علیہ، "والانبیاء اخوۃ ودینہم واحد"۔ تمام انبیاء چھِ پانہٕ ؤنۍ بٲے بٲے۔ اتھ بھائی چارس کیٛاہ چھُ صفت؟ دینہم واحد۔ اوے چھُ اَسہِ شانگسہِ پٮ۪ٹھ الطاف صٲب، کۄکر ناگ پٮ۪ٹھ جان صٲب، اور شمال پٮ۪ٹھ صدر تحصیل یا باقیو دوٗر دراز علاقو۔ یہِ چھِ یی زٲنِتھ۔ یہِ تعلیٖم ٲس انبیاہن تہِ مشترک، اَسہِ کیٛازِ چھِنہٕ؟ تِم ٲسۍ پانہٕ ؤنۍ بٲے بٲے، أسۍ کیٛازِ چھِنہٕ پانہٕ ؤنۍ؟ أسۍ تہِ چھِ پانہٕ ؤنۍ بٲے۔ الانبیاء اخوۃ ودینہم واحد۔ انبیاء چھِ پانہٕ ؤنۍ بٲے بٲے کہِ تِہُنٛد دیٖن اوس اکھ۔ امہِ دیٖن کہِ حوالہٕ کرٕ بہٕ کینٛہہ گُزٲرِشات تہٕ أتھۍ پٮ۪ٹھ کرٕ بہٕ اتفاق۔ تمام آیے مبارکہٕ تل چھِ یہِ فکرِ تران، یا امہِ علاوٕ تہِ چھِ آیہِ کہِ تمام انبیاء کرامن ہُنٛد دیٖن چھُ اکھ، سُہ گوٚو دیٖنِ اسلام۔ اور امہِ دیٖنہٕ یِم تہِ اصوٗل مبادیات چھِ، یِم چھِنہٕ تبدیٖل گژھان۔ مثلاً، توحیٖدِ باری تعالیٰ ہس پٮ۪ٹھ ایٖمان، یہِ گوٚو نہٕ تبدیٖل۔ شرکٕچ حرمت، یہِ چھِ آدم علیہ الصلوۃ والسلامس تہِ تی، اَسہِ تہِ تی۔ توحیٖد چھُ تس تہِ، لا الہ الا اللہ۔ کُنہِ ساتہٕ موسیٰ کلیم اللہ، نوح روح اللہ، یا باقٕے عیسیٰ روح اللہ، یا باقٕے باقٕے انبیاء۔ اور وٕنکیٚس چھِ محمد رسول۔ گوٚو توحیٖد گژھِ نہٕ تبدیٖل کینٛہہ، شرکٕچ حرمت گژھِ نہٕ تبدیٖل کینٛہہ۔ قیامتُک دۄہ تہٕ قیامت کہِ دۄہ حساب کتاب، یہِ گژھِ نہٕ تبدیٖل کینٛہہ۔ قتلِ ناحقٕچ حرمت، یہِ گژھِ نہٕ تبدیٖل کینٛہہ۔ ژوٗر کرنٕچ، بے حیٲیی، امِچ حرمت، یہِ گژھِ نہٕ تبدیٖل کینٛہہ۔ یِتھے کٔنۍ چھِ کینٛہہ اللہ تعالیٰ ہن کینٛہہ بُنیٲدی احکام نازل، تِم چھِنہٕ گژھان تبدیٖل کینٛہہ۔ البتہ چھِ دیٖنس اندر کینٛہہ جُزیات۔ یہِ کتھ بوٗزِو وارٕ۔ دیٖنس اندر چھِ کینٛہہ جُزیات یِم تبدیٖل چھِ ہٮ۪کان گٔژھِتھ۔ تِمن اندر آدم علیہ الصلوۃ والسلام سٕنٛدِس شریعتس منٛز اوس بیٚنہِ اجازت بٲیِس سۭتۍ نکاح۔ مگر امہِ پتہٕ انبیاہن آو یہِ حرام قرار۔ نمبر 1۔ نمبر 2، یِم پٔتِم انبیاء ٲسۍ، تِمن منٛز اوس بار مرتبہ سجدے تعظیمُک اجازت۔ مگر محمد عربی صٲب سٕنٛدِس اُمتس اندر، پیغمبری اندر آو یہِ حرمت، یعنی حرام قرار۔ اور یِتھے کٔنۍ چھِ سابقہ شریعتن اندر اوس مالِ غنیمتس فٲیدٕ تُلُن، یہِ اوس نہٕ جٲیز کینٛہہ۔ مگر یتھ شریعتس منٛز چھُ جٲیز۔ یعنی محمد عربی صٲبس پٮ۪ٹھ آو مالِ غنیمت حلال قرار۔ یِتھے کٔنۍ چھُ نمازن ہُنٛد تعداد، ییٚمہِ اُمتُک تعداد آو نمازن مقرر کرنہٕ، سُہ چھُ تۄہہِ پتہ۔ یِم سابقہ انبیاء ٲسۍ، تِہُنٛد تعداد اوس الگ، سُہ آو چینج کرنہٕ۔ یِتھے کٔنۍ چھُ یا نمازِ ہُنٛد طریٖقہٕ، ادائیگی ہُنٛد طریٖقہٕ، یا یِتھے کٔنۍ چھُ زکوٰۃ۔ زکوٰۃس اوس تمہِ ساتہٕ اکھ طریٖقہٕ، یتھ اُمتس چھُ پنُن طریٖقہٕ، یہِ آو چینج کرنہٕ۔ یِمن چھِ ونان جُزیات، یِمن ہٕنٛز تبدیٖلی ہیٚکہِ گٔژھِتھ۔ مگر یُس مُشترکہٕ چیٖز چھُ اسلامس اندر، دیٖنس اندر، سُہ چھُ یہِ کہِ توحیٖد ہیٚکہِ نہٕ چینج گٔژھِتھ کِہیٖنۍ۔ یا شرکٕچ حرمت، ییٚتہِ توحیٖد چھُ، تَتہِ چھُ شرکٕچ حرمت۔ ییٚمہِ کانفرنس کہِ حوالہٕ اللہ تعالیٰ ہس کرو دعا، عرش والہِ آگہٕ اسہِ دِ توحیٖد اپناونُک توفیٖق۔ یۄس یہِ کانفرنس چھِ، یہِ بناوُن پننہِ دربار قبوٗل۔ اور ابتداہس اندر چھُس بہٕ أتھۍ پٮ۪ٹھ اتفاق کران۔ بڑٕ ادبہٕ سان بِہِو تُہۍ یتھ مجلس اندر، اور تُہۍ بوٗزِو، علماء کرام چھِ مدعو واریاہ زیادٕ کٔرمٕتۍ۔ تُہۍ بوٗزِو ییٚتٮ۪تھ قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ ہس منٛگو دعا، اللہ تعالیٰ کٔرِنۍ یتھ کانفرنسس کامیاب، پتہٕ تھٲیِن یہِ پننہِ دربار قبوٗل۔ اللہ تعالیٰ کٔرِنۍ اسہِ دُنیاہس اندر تہِ ہدایت اور آخرتس اندر تہِ کٔرِنۍ نجات عطا۔ السلام علیکم ورحمۃ اللہ۔